السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وحدہ والصلاة والسلام علی من لا نبی بعدہ، اما بعد۔ قال النبی صلی اللہ علیہ وسلم: إن لكل قوم عيدا وهذا عيدنا، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين، آمين يا رب العالمين. اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو اگر میرا نہیں بنتا نہ بن، مگر اپنا تو بن۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن تہٕ پیغمبر رحمت صلی اللہ علیہ وسلم سٕنٛدٮ۪ن بے شمار درود و رحمت، درود و عظمت، یِمن تمام اللہ تعالیٰ سٕنٛدٮ۪ن برگزیدٕ بندن پنٕنۍ رحمت اللہ تعالیٰ نٲزِل کرن۔ اسہِ تہِ تھٲیِن اللہ تعالیٰ النبیین والصدیقین والشہداء والصالحینن اندر۔ اگرچہ أسۍ پرٛٮ۪تھ عیٖز پٮ۪ٹھ تۄہہِ پننہِ طرفہٕ، صدائے حق کہِ طرفہٕ، پننہِ ضلعی جمعیت کہِ طرفہٕ، پننٮ۪ن تحصیل جمعیاتن ہٕنٛدِ طرفہٕ، جامع اہل حدیث شیرباغ کہِ طرفہٕ، سلفیہ فاؤنڈیشن شیرباغ کہِ طرفہٕ، دارالخیریہ کھنبل کہِ طرفہٕ تہٕ مختلف ادارٕ یِم زن سمٲجی خدماتن منٛز پنٕنۍ لحظات و لمحات چھِ بسر کران، تِہنٛدِ طرفہٕ چھِ تِمے الفاظ پیش کران، تقبل اللہ منا و منکم۔ مگر أزِچ عیٖد چھِ ییٚمہِ لحاظ سانہِ خٲطرٕ انتہٲیی زیادٕ خوشی منٛز مناوٕنۍ سٮ۪ٹھاہ مُشکِل، یُس یہِ وادی گُلپوشس اندر، بڈگامس اندر بچی سۭتۍ واقعہ پیش آو، یُس سانٮ۪ن وجوٗدن گوٚو جھنجوڑن اور سٲنۍ تمام اذہان تہٕ قلوب چھِ وٕنکیٚنس انتہٲیی زیادٕ مغموم تہٕ سانہِ چشمہٕ چھِ اشک آلوٗد کہِ اکھ بچی یۄس پننِس مکتبس کُن ٲس پنٕنۍ قدم ٹھہراونس منٛز سٮ۪ٹھاہ خوشی منٛز تہٕ سٮ۪ٹھاہ رٕژ رٕژ تہٕ خیرس منٛز، مگر یۄس آز بہیمانہٕ تہٕ وحشیانہٕ خصلت چھِ انسانن منٛز واریاہ زیادٕ تیزرس منٛز نظرِ یِوان، أمۍ خصلتن یۄس یہِ قرآن پرنہٕ خٲطرٕ تہٕ دیٖن ہیٚچھنہٕ خٲطرٕ بچی تہِ واریاہ زیادٕ تتھ صوٗرتس اندر پیش کٔر، یُس زن بیان کرُن تہِ سانہِ خٲطرٕ چھُ انتہٲیی زیادٕ مُشکِل تہٕ گیرا۔ تتھ خانوادس سۭتۍ چھِ أسۍ یتھ عید الاضحیٰ کِس موقعس پٮ۪ٹھ خوشی بجایہِ تعزیت پیش کران اور تِمن تمام أچھن تہٕ تِمن تمام قلوٗبن چھِ أسۍ ڈارس دِنہٕ خٲطرٕ، ہمت دِنہٕ خٲطرٕ یِمے الفاظ پیش کران، انا للہ و انا الیہ راجعون، اللہم اجرنی فی مصیبتی واخلف لی خیرا منہا۔ اگرچہ أسۍ رسول اکرم صلی اللہ علیہ وسلم سُنٛد فرمان گٔے تۄہہِ برونٛہہ کنہِ پیش کران کہِ عیٖز ہٕنٛدِس موقعس پٮ۪ٹھ یِم بچی پنُن دف پیش کٔرِتھ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ موجوٗدگی اندر، جنگِ بعاث کٮ۪ن تِمن افرادن ہٕنٛدۍ تعریٖف تہٕ ثنا خوٲنی ٲسۍ پیش کران۔ ابابکر صدیق رضی اللہ تعالیٰ عنہ یِمن گِرا گُزریو کہِ یِم کیازِ چھِ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر امہِ اندازٕ دف واینس منٛز پنُن پان کران پیش اور بیٚیہِ خوشی منٛز امہِ انداز پنٕنۍ لحظات و لمحات کران پیش۔ تِمو ہیژاے تِم بچی رُکاوٕنۍ، مگر پیغمبر کریم صلی اللہ علیہ وسلمو فرموس، یا ابا بکر، ان لکل قوم عیدا، پرٛٮ۪تھ کُنہِ قومس چھِ خوشی ہٕنٛدۍ کینٛہہ ایام، لحظات آمٕتۍ عطا کرنہٕ۔ وہذا عیدنا، سانہِ خٲطرٕ تہِ چھِ ؤریس اندر زٕ دۄہ آمٕتۍ خوشی ہٕنٛدۍ پیش کرنہٕ، یِمن اندر عید الفطر چھِ تہٕ عید الاضحیٰ چھِ۔ عید الاضحیٰ چھِ ییٚمہِ لحاظہٕ عید الفطر کھۄتہٕ عظیٖم تہٕ متبرک، یتھ عیٖز پٮ۪ٹھ چھِ ایام تشریق تہِ اسہِ رب العالمینن عطا کٔرمٕتۍ۔ یتھ عیٖز پٮ۪ٹھ چھِ أسۍ قربٲنی تہِ الحمدللہ پیش کران بارگاہ الہیس اندر، تہٕ سٲنۍ تمام مسلمانن ہٕنٛز قربٲنی کٔرِن پننہِ بارگاہہِ اندر قبول رب کائنات، تہٕ بیٚیہِ کٔرِن تِتھے پٲٹھۍ اللہ تعالیٰ اسہِ تہِ اجر عظیم عطا، یِتھ پٲٹھۍ یہِ قربٲنی کرنس پٮ۪ٹھ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلامس اللہ تعالیٰ ہن اجر عظیم کوٚر عطا، بیٚیہِ پننِس حبیب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ یتھ عیٖز پٮ۪ٹھ چھِ أسۍ کمٕے پہم پنٕنۍ پان کران خوشی منٛز پیش، کیازِ حالات ہیٚتِن انتہٲئی زیادٕ دلدوز کٔشیٖرِ اندر، یتھ پِروٲڑ ٲس وننہٕ یِوان، یۄس انسٲنیت کِنۍ تہٕ یۄس پننہِ برادری کِنۍ تہٕ اخوت کِنۍ تہٕ خیر خواہی کِنۍ سٮ۪ٹھاہ ممتاز تہٕ اعلیٰ اقدار ٲس تھاوان، مگر تِمن اقدارن کٔمۍ سٕنٛز نظر لٔج تہِ چھُ اللہ تعالیٰ بہتر زانان۔ أسۍ گٔے شاید پننِس عیالس روحٲنی تہٕ دینی تربیت کرنس منٛز ناکام۔ یہِ بڈگامیُک واقعہ چھُ اَسہِ پیش کران کہِ تُہۍ گٔژھِو عیٖز ہٕنٛز خوشی مناونس سۭتۍ سۭتۍ تہیہ کرٕنۍ، بحیثیتِ مول، بحیثیتِ موج، بحیثیتِ زِٹھۍ، بحیثیتِ سماجس منٛز اکھ قد تھاوُن۔ تِمن تمامن چھِ یہِ واقعہ جھنجھوڑان تہٕ اور ییٚمہِ کتھِ خٲطرٕ تیار کران کہِ أسۍ گژھو پننِس مستقبلس روحٲنی طور، دینی طور، اخلٲقی طور، سمٲجی طور تِم اقدار بیٚیہِ اُجاگر کرنہٕ خٲطرٕ تیار کرٕنۍ، یِم اقدار سانہِ خٲطرٕ ممتاز تہٕ منفرد ٲسۍ کٔشیٖرِ منٛز روزنس منٛز۔ مگر یِم واقعات سپدن پتہٕ چھِ از عید الاضحیٰ خوشی تہِ اسہِ نِش مفقود نظرِ یِوان۔ پھر بھی چھِ أسۍ تمام مسلمانن تِموٕے الفاظو صدائے حق کہِ طرفہٕ، ضلع جمعیت اننت ناگ اسلام آباد کہِ طرفہٕ اور جامع اہل حدیث شیر باغ انتظامیہ طرفہٕ، سلفیہ فاؤنڈیشنٕکۍ طرفہٕ، دارالخیریہ طرفہٕ، تمام پننٮ۪ن 12 تحصیلن ہٕنٛدِ طرفہٕ تِمے الفاظ یتھ عیٖز ہٕنٛدِس موقعس پٮ۪ٹھ تہِ پیش کران، یِم زن وننہٕ چھِ یِوان، یِمے ٲسۍ سٲنۍ الفاظ پیش کران، تقبل اللہ منا ومنکم۔ مگر اتھ سۭتۍ سۭتۍ یُس مےٚ علامہ اقبال سُنٛد شعر پوٚر، سُہ چھُ یی کہِ اگر نہٕ أسۍ وٕنکیٚنس تہِ پنُن پان کرو بیدٲری منٛز پیش، تیٚلہِ چھِ أسۍ زندٕ لاش یتھ کائناتس اندر۔ اپنے من میں ڈوب کر پا جا سراغِ زندگی۔ ژٕ ییٚمہِ زندگی ہٕنٛدِ مقصد خٲطرٕ رب العالمینن یتھ دُنیاہس کُن سوزنُک اکھ عظیم شاہکار پیش کوٚرُکھ، سُہ مقصد متہٕ کر تہٕ ژٕ پننیو بد اعمالیو تہٕ حرکاتو سۭتۍ مفقود تہٕ سُہ متہٕ کر تہٕ ناپید کینٛہہ۔ ژٕ بن تہٕ پزے خیر الناس من ینفع الناس۔ ژٕ بن تہٕ پزے انسٲنیتس واریاہ زیادٕ نفع واتناون وول، واریاہ زیادٕ فٲیدٕ واتناون وول۔ ژٕ زان تہٕ یِم سٲری بچہِ چھِ سٲنۍ بچہِ۔ ژٕ زان تہٕ یِم سانہِ بچی چھِ سارے سانہِ بچی۔ ژٕ زان تہٕ یِم سارے ہمشیر چھِ سانہِ ہمشیر۔ ژٕ مت کر تہٕ وحشیانہٕ کردارس منٛز پنٕنۍ لحظات و لمحات پیش، پنٕنۍ لیل و نہار پیش۔ ژٕ چھُکھ کنتم خیر امۃ اخرجت للناس۔ ژٕ چھُکھ انسٲنیت خٲطرٕ بحیثیت ڈاکٹر منتخب کرنہٕ آمُت۔ مت دِتھ پنُن پان خطرناک بیمارٮ۪ن منٛز پیش کٔرِتھ۔ بن تہٕ انسٲنیتس واریاہ زیادٕ خیر دِنہٕ وول، واریاہ زیادٕ نفع دِنہٕ وول۔ یِتھ پٲٹھۍ انسٲنیتس خیر واتنوو اسماعیل علیٰ نبینا علیہ الصلوۃ والسلامن، بے آب و گیا وادی کٔر تٔمۍ آباد، تٔمۍ سٕنٛزِ ماجہِ تہٕ أمۍ عظیم فرزندن، یِمن دۄن متعلق علامہ گوٚو وننہٕ خٲطرٕ تیار ضربِ کلیمس اندر، کیا وہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ چاروٲیِس کھش کرُن چھُ سہل، مگر یُتھ ژےٚ یہِ طاغوت أنٛدٕرۍ کِنۍ، یۄس ژےٚ یہِ نفرت أنٛدٕرۍ کِنۍ، یۄس ژےٚ یہِ بُرٲیی أنٛدٕرۍ کِنۍ، یۄس یہِ وحشیانہٕ خصلت أنٛدٕرۍ کِنۍ چھِ وٕنکیٚنَس نالہٕ گٔمٕژ ولان، گۄڈٕ کر تہٕ اَتھ کھش، پتہٕ یی ہے اَسہِ بہتر لبنہٕ چانہِ قربٲنی۔ انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین پرُن، یہِ گژھِ ہے تیٚلہِ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر قبوٗل۔ پتہٕ ٲسۍ زِ لۄکُٹ جانور، پتہٕ مت ٲسۍ زِ ژور ژور پانٛژھ پانٛژھ جانور کینٛہہ، پتہٕ ٲسۍ تن بٔڑِس جانورس منٛز اکھ لۄکُٹ حصہٕ، تیُتُے ٲسۍ تن یُس پننِس عیالس پوشہِ۔ یہِ بنہِ ہے چانہِ خٲطرٕ اکھ عظیٖم قربٲنی اکھ۔ مگر ییٚلہِ ژٕ پٔزۍ پٲٹھۍ دِیہکھ فرمانبردار اولاد پیش کٔرِتھ، فرمانبردار موج پنُن پان پیش کٔرِتھ، اور بالغ نظریہ تھاون وول مول پننہِ جایہِ پیش کٔرِتھ۔ یہِ عیٖد چھِ مٲلِس تہِ جھنجوڑان، یہِ عیٖد چھِ ماجہِ تہِ انتہٲیی زیادٕ سبق آموز تہٕ نصیحت آموز۔ یہِ عیٖد چھِ نیٚچوٮ۪ن تہٕ کورٮ۪ن تہِ پننہِ خٲطرٕ اکھ پیغام بخشان۔ تُہۍ بٔنۍتو پزے تِم اولاد، یِمن اولادن ہُنٛد تھیوٚک رۄبِ کائناتن، ییٚلہِ تٔمِس مٲلۍ ووٚن، یا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى، قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين۔ گوٚبُر میون، بہٕ چھُس خواب زن وٕچھان، خوابس منٛز چھِ ژےٚ زن ذبح کران، چون کیٛاہ مشورہ؟ وُنہِ اوس مٲلِس زُبٲنۍ برابر کڑنے، نیٚچی ووٚن، یا أبت افعل ما تؤمر، اے میانہِ ابا جان، تُہۍ أنِو تہِ عملہِ اندر یہِ تۄہہِ اللہ تعالیٰ ہن حُکم چھُو کوٚرمُت، ستجدني إن شاء الله من الصابرين، ژٕ لبکھ مےٚ پزے صبر کرن والٮ۪ن اندر۔ ژٕ تہِ بن تہٕ رۄب سٕنٛدٮ۪ن احکاماتن برونٛہہ کنہِ جُکن وول، فرما بردار اولاد، ژٕ تہِ بن تہٕ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ سۄ موج، یۄس پننِس بچس تِتھے پٲٹھۍ تربیت تہٕ تعلیٖم کرِ ہے پیش، یۄس ہاجرہ علیہ السلامن بے آب و گیاہ وادی منٛز اسماعیل علیہ السلامس مول دوٗر آسنہٕ باوجوٗد تربیت کٔر پیش۔ سُہ بنیو سُہ فرزند، ییٚمِس فرزند سٕنٛز یہِ یاد تھٲو إلى يوم القيامة زِندٕ رۄبِ کائناتن، کہِ تۄہہِ ہسا چھِ تِتھے پٲٹھۍ پنُن پان کرُن اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ قربٲنی اندر پیش، وفادٲری اندر پیش، یِتھ پٲٹھۍ اسماعیل علیٰ نبینا علیہ الصلوۃ والسلامن کوٚر وفادٲری اندر پیش۔ تیٚلہِ چھِ أسۍ ییٚمِکۍ حقدار کہِ اَسہِ گژھِ اللہ تعالیٰ عیٖز ہٕنٛز خوشی پیش کرُن۔ بہٕ تھاوٕ وۄمید، انشاءاللہ العزیز، یہِ بڈگامیُک واقعہ کرِ تمام محلن، تمام علاقن تہٕ تمام ذی وقار تہٕ ذی عزت تہٕ باضمیٖر انسانن ییٚمہِ کتھِ خٲطرٕ تیار۔ اَسہِ پزِ واپس یُن تِمنٕے اقدارن کُن یِم اَسہِ اسلٲمی طور عطا چھِ آمٕتۍ کرنہٕ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ سیرتِ مبارکہٕ ذٔریعہٕ، یتھ اندر جانورس کھش کرنہٕ وِزِ تہِ آو وننہٕ، فرماونہٕ آو، من رحم ولو ذبيحة عصفور رحمه الله يوم القيامة۔ یُس أکِس ژرِ ذبح کرنہٕ وِزِ رحم و کرمُک کردار کرِ پیش، تٔمِس کرِ اللہ تعالیٰ قیامس منٛز پنُن رحم تہٕ پنُن اللہ رٕژر تہٕ خیر پیش، پننہِ رحمتُک حصہٕ پیش۔ یہِ گوٚو ژٔر ذبح کرنس منٛز، مگر انسان چھُنہٕ از انسانس مارنس منٛز تہِ پتھ نظرِ یِوان کینٛہہ۔ وحشیانہٕ خصلت ترٲیِو، پنُن پان دِیِو پیش کٔرِتھ۔ أسۍ ہسا چھِ پزے لقد كان لكم في رسول الله أسوة حسنة ہس پٮ۪ٹھ عمل پیرا۔ تیٚلہِ چھِ پٔزۍ پٲٹھۍ اَسہِ حق بنان کہِ أسۍ کرو پنُن پان تیٚلہِ نُمایندٕ پیش، نتہٕ چھِنہٕ أسۍ نُمایندگی لایق کینٛہہ۔ کیازِ؟ سٲنۍ نُمایندگی چھِ وٕنکیٚنس تشویشناک، سٲنۍ نُمایندگی چھِ وٕنکیٚنس انتہٲیی زیادٕ مخدوش تہٕ شکوک و شبہاتن اندر گوٚمُت۔ کیازِ؟ أسۍ گٔے پننیو اعمالو کِنۍ سٮ۪ٹھاہ زیادٕ بدنام۔ یہِ نہٕ اَسہِ وٕچھُن اوس خوابس منٛز تہِ پسند، تہِ چھُ از پٮ۪وان اَسہِ دیٖدن وٕچھُن۔ امہِ نِش بچٲیِو پنُن پان۔ یی چھُ عید الاضحیٰ ہُک پیغام۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گوٚبرن تہِ ہدایت، سانٮ۪ن کورٮ۪ن تہِ رٲچھ، سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ کٔرِن درجاتن منٛز بُلندی، بیٚیہِ دِیِن اَسہِ یِتھیو تمام حرکاتو تہٕ بدعملیو نِش پتھ روزنُک توفیق۔ پروردگار اَسہِ دِیِن ابراہیم علیہ السلام سُنٛد ہیوٗ مول رۄبِ کائنات، ہاجرہ علیہ السلام سٕنٛز ہِش موج رۄبِ کائنات۔ اَسہِ کٔرِن اللہ تعالیٰ اسماعیل علیہ السلام سُنٛد ہیوٗ فرزند نصیب رۄبِ کائنات۔ مراد چھُ یُتھُے کردار کٔرِن سانٮ۪ن مالٮ۪ن تہِ، ماجٮ۪ن تہِ تہٕ اولادن تہِ نصیب رۄبِ کائنات۔ تیٚلہِ بنہِ یہِ سوسایٹی پزے یتھ أسۍ ونان چھِ، یہِ ہسا چھِ اسلٲمی سوسایٹی، انسٲنی سوسایٹی، رحم و کرمس منٛز اور خیر و بلٲیی اندر۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.